اللہ تعالیٰ سُنٛد یُس تہِ کانٛہہ حُکم چھُ آسان، تتھ منٛز چھِ زٕ چیٖز اَسہِ مدِ نظر تھاوٕنۍ۔ گۄڈٕنیُک یُس چیٖز اَسہِ ذہنس منٛز تھاوُن چھُ، سُہ چھُ کہِ یہِ ہسا چھُ حُکم اللہ تعالیٰ سُنٛد، مےٚ چھُ یہِ مانُن تہٕ زانُن۔ یِہوٚے گوٚو ایٖمان۔ رۄب سُنٛد فرمان آو، اِنسان سٕنٛز ذِمہٕ دٲری چھِ تَتھ فرمانَس برونٛٹھ کَنہِ سرینڈر کَرُن، تَتھ برونٛٹھ کُن جُکُن، تٔمۍ سُنٛد حُکم مانُن۔ اللہ تعالیٰ چھُ خالق، معبوٗد، أسۍ چھِ مخلوٗق تہٕ عبادت کرن وٲلۍ۔ اَسہِ پیوٚو ناو عبد۔ عبادت کرن وٲلۍ گٔے تِم، یِم غۄلام چھِ آسان۔ اور غۄلامس پٮ۪ٹھ چھُنہٕ کانٛہہ تہِ حق بنان پننِس مٲلکس تہٕ خٲلقس پٮ۪ٹھ کانٛہہ سوال کھڑا کرُن۔ یُس میون مٲلِک مےٚ حُکم دی، مےٚ چھُ سُہ سر آنکھوں پر۔ مےٚ چھُنہٕ کانٛہہ مجال بنان کہِ بہٕ کیٛاہ کرٕ سوال دوٚیِم کھڑا پننِس مٲلکس کہِ یُس ژےٚ حُکم مےٚ کوٚرُتھ، یہِ کیٛازِ کوٚرُتھ حُکم؟ اور یِہوٚے پزِ اکھ مِزاج بناوُن أکِس مُسلمانس کہِ اللہ تعالیٰ سُنٛد حُکم سمجھ یی یا نہ یی، پرٛٮ۪تھ حالس منٛز چھُ أکِس مُسلمانس اللہ تعالیٰ سُنٛد حُکم مانُن۔ مقصد کیٛاہ چھُ آسان؟ اکھ اِنسان چھُ صُبحٲے گرِ نیران، عیالس سلام کلام کٔرِتھ، یہِ چھُ پنُن دۄہ کران گرٕ نٮ۪بر۔ یہِ چھُنہٕ کُنہِ خاص مقصد خٲطرٕ دۄہ گُزاران۔ أمِس چھِ آسان پننِس مقصدس کُن نظر، یہِ شامن ییٚلہِ بہٕ واپس یِمہٕ، بہٕ کمہِ غرضہٕ درٛاس گرِ نٮ۪بر، سُہ مقصد حٲصِل کٔرِتھ یِمہٕ بہٕ واپس۔ پتہٕ تمیُک رِزلٹ تٔمِس پٔر ڈے مِلہِ یا رٮ۪تہٕ بعد مِلٮ۪س یا ؤری بعد مِلٮ۪س، مگر نظرِ تل چھُس آسان۔ سرکٲری مُلٲزِم چھُ آسان، رٮ۪تس چھِ کٲم کران، أمِس چھُنہٕ پٔر ڈے رِزلٹ مِلان کینٛہہ، رٮ۪تہٕ بعد چھِ أمِس سیلری مِلان۔ أمِس چھِ دۄہے نظرِ تل آسان کہِ یُس بہٕ پران چھُس، پرناوان چھُس یا کُنہِ آفسس منٛز کٲم کران، اتھ مقصد چھُ کہِ پتہٕ مِلہِ مےٚ رٮ۪تۍ بعد ماہانہ تنخواہ۔ یہِ رۄپیَس 70,000، 80,000، 90,000، لَچھ کیٛاہ کوٗتاہ چھُ آسان، رٮ۪تۍ ییٚلہِ یہِ حٲصِل چھُ کران، یہِ چھُ خۄش سپدان کہِ مےٚ ہسا کوٚر پنُن مقصد حٲصِل۔ اور کانٛہہ چھُ آسان پٔر ڈے آسان کامہِ پٮ۪ٹھ، سُہ چھُ کٲم صُبحٲے کران، سُہ چھُ کٲنٛسہِ مٲلکَس وَنان، دُکاندارَس یا مکان وٲلِس، بہٕ ہسا کرے کٲم، مگر شامَن چھِ رۄپیَس 700 دِنۍ، رۄپیَس 500 دِنۍ۔ دۄہَس چھِ محنت کران، تھکان چھِ، أمِس چھِنہٕ یہِ تھکاوٹ محسوٗس سپدان۔ نظرِ تل چھُس آسان، شامَن ییٚمہِ ساتہٕ چھُٹی کَرٕ، 500 مِلن، 700 مِلن، اَمہِ سۭتۍ کَرٕ بہٕ پَنُن گَرٕچ روزگار، پَنُن ضروٗریات پوٗرٕ۔ اور مقصد نظرِ تل تھٲوِتھ چھِ ہر کانٛہہ، کانٛہہ نتہٕ کانٛہہ کٲم کران۔ ماہِ مُبارکٕچ چھِ یِم روزٕ چھِ، یہِ چھِ أسۍ تھاوان۔ گۄڈٕنیُکُے حُکُم کہِ اللہ تعالیٰ سُنٛد چھُ حُکُم مےٚ، مےٚ پَزِ نہٕ اَتھ منٛز سوال کھڑا کَرٕنۍ، یہِ کیٛازِ چھُ مےٚ حُکُم دۄہَس فاقہٕ روزُن، صُبحن شامَن تام یُس مےٚ اَکھ روٹیٖن اوس، اَکھ ٹایم ٹیبل بَنٲوِتھ کھٮ۪نَس چٮ۪نَس، سُہ پیوٚو سورُے مےٚ شیڈوٗل چینج کَرُن۔ اَتھ کیٛاہ مقصد؟ مُسلمان چھِنہٕ یہِ ژھانڈان، مُسلمان چھِ وَنان کہِ حُکُم چھُ اللہ تعالیٰ سُنٛد، حُکُم چھُ حضرت محمد عربی صلی اللہ علیہ وسلم سُنٛد۔ مےٚ چھُ أتھۍ منٛز خٲر تہٕ بہتری دُنیاہَس منٛز تہِ تہٕ آخرتَس منٛز تہِ۔ مگر ییٚلہِ أسۍ روزن سمجھان چھِ، اَتھ پٮ۪ٹھ غور و فکر چھِ کران، اللہ تعالیٰ چھُ اَمیُک مقصد تہِ بیان کران۔ یا ایھا الذین آمنوا کتب علیکم الصیام، اے ایمان والیو، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ۔ کما کتب علی الذین من قبلکم، یِتھ پٲٹھۍ تۄہہِ برونٛہہ باقین اُمتن پٮ۪ٹھ آیہِ فرض۔ یہِ گوٚو حُکُم۔ مقصد کیٛاہ چھُ، غرض کیٛاہ چھُ؟ لعلکم تتقون، تاکہ تُہۍ تقویٰ وٲلۍ بٔنِو۔ کیٛاہ بٔنِو؟ گوٚو مقصد آو حٲصِل کہِ ماہِ مبارکہٕ چہِ روزن ہُنٛد مقصد چھُ اَسہِ تقویٰ حٲصِل کرُن۔ اور بیٛاکھ عجیٖب اتفاق کتھ، یُس اَمہِ برونٛٹھ تہِ مےٚ عرض کوٚر۔ قرآن ییٚلہِ پران چھِ، گۄڈٕنِچ آیہِ کریم، الف لام میم، ذالک الکتاب لا ریب۔ یہِ ہسا چھِ سۄ کِتاب یَتھ منٛز نہٕ کانٛہہ شک چھِ۔ ہدی للمتقین، یہِ ہسا چھِ تقویٰ والٮ۪ن خٲطرٕ ہدایت۔ قرآن چھُ متقیٖنن خٲطرٕ ہدایت۔ کیٛاہ چھُ؟ گوٚو، زٕ چیٖز آیہِ ربط بیان کرنہٕ۔ قرآن پرنُک مقصد چھُ اکھ، اِنسان گوٚژھ ہدایت یافتہٕ گژھُن۔ اور ہدایت یافتہٕ کُس گژھِ؟ ییٚمِس تقویٰ آسہِ۔ کیٛاہ آسہِ؟ تو تقویٰ حٲصِل کرنہٕ خٲطرٕ چھُ اللہ تعالیٰ ہن بہتریٖن موقعہٕ اَسہِ تھوٚومُت یہِ ماہِ مبارک۔ تقوہٕچ کیفیت چھِ پانس اندر پٲدٕ کرٕنۍ۔ تقوہُک غلبہٕ گوٚژھ سٲنِس جسمس منٛز، سٲنِس ذاتس منٛز پٲدٕ گژھُن۔ یُس مقصد چھُ روزن ہُنٛد، ییٚلہِ اِنسانس تقویٰ حٲصِل گژھِ، آسان گژھِ أمۍ سٕنٛدِ خٲطرٕ، قرآن بنہِ أمۍ سٕنٛدِ خٲطرٕ ہدایتُک ذٔریعہٕ۔ قرآن بنہِ أمۍ سٕنٛدِ خٲطرٕ ہدایتُک ذٔریعہٕ۔ اس لیے یہِ سمجھُن چھُ اَسہِ، صُبحٲے ییٚلہِ کانٛہہ کٲم کرن وول کٲنٛسہِ گرٕ وٲلۍ سٕنٛدِ کامہِ چھِ نیران، سُہ کیٛاہ چھُ تٔمِس گۄڈٕ ایگریمنٹ کران؟ مےٚ کوٗتاہ دِکھ ژٕ؟ سُہ چھُس وَنان، بہٕ ہسا دِمے 500۔ کٲم کرن وول چھُ وَنان، مارکیٹ چھُنہٕ 500 کینٛہہ، مارکیٹ چھُ 700 تہٕ 800۔ وۄنۍ اگر 500 پٮ۪ٹھ چھِ ضد روزان أمِس، یہِ چھُ دَپان، نہ، بہٕ کرٕ نہٕ کٲم، یہِ چھُ واپس نیران، مقصد چھُنہٕ أمِس حٲصِل گژھان۔ بہٕ چھُس وَنان، کینٛہہ چھُنہٕ پَرواے، وَلہٕ 700، 600 دِمہوے۔ یہِ چھُ تیار گژھان، وَلہٕ حظ، غنیٖمت چھےٚ 700، 600، تہٕ یہِ چھُ کران کٲم۔ گوٚو، ییٚلہِ مقصد چھُ گۄڈٕ نظرِ تل آسان، پَتہٕ چھُ اِنسان سۄ کٲم شروٗع۔ اَسہِ اگر ماہِ مُبارکہٕ چھِ روزٕ تھایہِ، دوٚیِم صیام چھِ آز، سورُے چھُ وُنہِ بقایت۔ اللہ تعالیٰ تھٲوِن اختتام رمضانس تام صحیح سلامت اَسہِ۔ یہِ مقصد چھُ اَسہِ حٲصِل کرُن۔ یہِ مقصدٕے چھُ کیٛاہ؟ اور مقصد چھُ تقویٰ حٲصِل کرُن۔ تقویٰ چھُ وۄنۍ سمجھُن، تقویٰ کیٛاہ گوٚو، تاکہِ اَسہِ چھا برابری اَتھ سۭتۍ۔ اور اَتھ منٛز یُس کیٹیگری چھِ، مارکیٹ چھِ تقوہُک وَنان کہِ یہِ ہسا چھِ A grade, B grade, C grade، مگر أسۍ چھِ C grade بۄن تہِ۔ أسۍ چھِ وَنان، بہٕ چھُسا یَتھ C گریڈَس لایق، B گریڈَس لایق کِنہٕ A گریڈَس لایق؟ کوٗشِش چھِ کَرُن، یُس اعلیٰ مقام تقویٰ آسہِ، بہٕ کَرٕ سُے حٲصِل، بہٕ کَرٕ، تاکہِ اللہ تعالیٰ سُنٛد رضا تہِ گژھِ مےٚ نصیٖب۔ اور بوٚڑ چیٖز چھُ، یُس دُعا أسۍ کران حضرت محمد عربی علیہ الصلوۃ والسلام، یُس دُعا أسۍ ہیٚچھنٲیِکھ سورہ فاتحس منٛز تہِ، اہدنا الصراط المستقیم، پروردگارا سیٚزِ وَتہِ ہٕنٛز کر اَسہِ ہدایت۔ سُہ ہدایت گژھِ اَسہِ نصیٖب۔ ییٚمہِ وِزِ کٲنٛسہِ اِنسانَس ہدایت چھِ گژھان، تٔمۍ سٕنٛز زندگی چھِ بدلان، تٔمِس اندر چھِ انقلاب یِوان۔ یہِ سورُے کنیکٹ اکھ أکِس سۭتۍ۔ ہدایت، تقویٰ، روزٕ، قرآن۔ تقویٰ چھُ وَنان کھوژُن تہٕ پنُن پان بچاوُن۔ زٕ ترجمہٕ چھِ گژھان اَتھ، ایک ہوتا ڈرنا، دوسرا ہوتا بچنا۔